प्यारे बच्चों, अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू। प्यारे बच्चों, आज का हमारा मौजू है ईद उल फितर, इसका दूसरा हिस्सा। कल हमने इसका पहला हिस्सा पढ़ा और आज हमें इसका दूसरा हिस्सा पढ़ना है, सफ़ा नंबर 48। लेकिन पहले मैं आपसे कल के बारे में पूछना चाहता हूँ। कल हमने ये अल्फाज लिखे हैं, इनका माना मैं आपसे जानना चाहता हूँ। टोली, टोली, टोली का मानी मुझे बता। टोली से मुराद ग्रुप या जमात। मोहताज, मोहताज जरूरतमंद। ईद उल फितर, ईद उल फितर किस ईद को कहते हैं? रमजान के बाद की ईद, वही जिसमें सदका फितर दिया जाता है, वही ईद जिसमें यानी सदका फितर दिया जाता है। भीड़, भीड़ से मुराद हुजूम। शाबाश। सदका फितर, सदका फितर रमजान का सदका या रोजों की खैरात। तो चलिए आज हम इसका दूसरा हिस्सा पढ़ने जा रहे हैं। हर शख्स खुश नजर आता है, हर शख्स खुश नजर आता है और ईदगाह जाने की तैयारी करता है। लोग ईदगाह जाने से पहले गरीबों और मोहताजों में सदका फितर बांटते हैं ताकि वो लोग भी ईद की खुशी में शरीक रहें। प्यारे बच्चों, यानी ये जो ईद होती है, ईद का माना है खुशी, यानी हर शख्स खुश नजर आता है। यानी जब हम रोजा मुकम्मल करते हैं, जब यानी शाम को चांद नजर आता है, तो अगले दिन जब ईद होती है तो हर शख्स खुश नजर आता है और ईदगाह जाने की तैयारी करता है। ईदगाह किस लिए जाते हैं प्यारे बच्चों? जब हम ईद की खबर सुनते हैं, यानी जब चांद नजर आता है तो सारे लोग खुश होते हैं। सारे लोग, छोटे बच्चे, बूढ़े, बच्चे, औरतें, मर्द, यानी सारे के सारे खुश होते हैं, खुश नजर आते हैं और ईदगाह जाने की तैयारी करते हैं। क्यों तैयारी करते हैं? ताकि हम ईद की नमाज अदा करें। टाटो जिगरो येले ईद हुंद चांद इवान नजर छु, यानी ईद हुंद चंद्र नजर इवान छु, तो सारी छु आसान खुश। तो ये खुश आसान छु, सारी छु तैयारी करान, लकट बड़ छु तैयारी करान किम खतर? ईदगाह गसन खतर। ईदगाह किम खतर गसन? गिनने खतर ना, ईदगाह गसान किम खतर? ताकि अस करो नमाज, यानी शुक्रान ईद नमाज यानी अदा करने खतर। लोग ईदगाह जाने से पहले गरीबों और मोहताजों में सदका फितर बांटते हैं। लेकिन प्यारे बच्चों, ये जो ईद उल फितर होती है, उस ईद पर लोग ईदगाह जाने से पहले क्या करते हैं? सदका फितर अदा करते हैं। किन में? गरीबों, मोहताजों, यानी जरूरतमंदों में बांटते हैं ताकि वो भी इस खुशी में हिस्सेदार बने, शरीक रहे। प्यारे बच्चों, यानी ये जो ईद उल फितर होता है, ईद उल फितर के मौका पर यानी तमाम लोग ईदगाह जाने से पहले, यानी ईदगाह जाने से पहले क्या करते हैं? यानी सदका फितर बांटते हैं। किन में बांटते हैं? गरीबों में बांटते हैं, मोहताजों में बांटते हैं, जरूरतमंदों में बांटते हैं, मोहताजों में बांटते हैं ताकि वो भी ईद की इस खुशी में शरीक रहें। टाचो जिगरो ईदगाह गसन ब्रोट हर कह
یعنی انسان خاص کر گھریُک خاندار یہ کوشش کران زِ بہٕ دِمہٕ گۄڈنٮ۪تھ صدقہ فطر یعنی روزن ہٕنٛز کیٛاہ سۄ یعنی روزن ہٕنٛز یہِ معاوضہٕ یعنی یُس یہِ صدقہ فطر آسان چھُ یہِ صدقہ فطر چھُ آسان اکھ یعنی روزن ہُنٛد یعنی خٲرات یعنی رمضان کا صدقہ یا روزن ہُنٛد خٲرات وَنو یہِ ہسا چھُ یِوان عیٖد نٮ۪ماز برونٛٹھ ادا کرنہٕ اگر عیٖد نٮ۪ماز پتہٕ دِمو تیٚلہِ چھُنہٕ ٹَٹھِ جِگرو یہِ مُجرا یِوان گویا اَسہِ چھُ پیٚوان یِم عیٖد نٮ۪مازِ ہُنٛد یعنی یُس زن عیٖد نٮ۪مازِ ہُنٛد خیال چھُ اَسہِ پیٚوان تھاوُن کہِ عیٖد نٮ۪ماز کرو ادا مگر عیٖد نٮ۪ماز ادا کرنہٕ برونٛٹھ چھُ اَسہِ ٹَٹھیو جِگرو یہِ صدقہ فطر پیٚوان غریٖبن یعنی یِم زن محتاج آسان لاچار آسان ضروٗرت منٛد آسان حاجت منٛد آسان یعنی یِمن بِچارٮ۪ن نہٕ سُہ طاقت آسہِ کینٛہہ کٲنٛسہِ آسہِ نہٕ یعنی سیُن کینٛہہ کٲنٛسہِ آسہِ نہٕ پَلو پوشاک بہتر چھُ یہِ کہِ عیٖد نٮ۪مازِ برونٛٹھٕے نہٕ کینٛہہ بٔلکہِ عیٖد یِنہٕ برونٛٹھ گژھِ اِنسان یہِ صدقہ فطر دِنٕچ کوٗشِش کَرُن غریٖبن غُرباتن منٛز تاکہِ تِم بِچٲرۍ تہِ روزن شریٖک أمِس اِنسان سۭتۍ یَس سٕنٛدِس گرس منٛز پرٛٮ۪تھ کانٛہہ چیٖز میسر آسہِ تہٕ ہمیشہِ گژھِ یعنی صدقہ فطر دِنٕچ کوٗشِش کَرٕنۍ کر یعنی عیٖد نٮ۪مازِ برونٛٹھ ٹاٹھیو بچو یہِ اوس اَسہِ امیُک دوٚیِم حِصہٕ یتھ منٛز چھُ کینٛہہ مِثال کے طور پر یِم مُشکِل مُشکِل الفاظ چھُس بہٕ تُہۍ تَوَے لیکھناوان تاکہِ تُہۍ ہیٚکِو پانہٕ لیکھِتھ یعنی اگر زندگی ٲس یِتھ پٲٹھۍ زن أسۍ سکوٗل کھولو أسۍ ہٮ۪مو اَتھ اِملا تۄہہِ کیٛازِ یِتھ پٲٹھۍ أسۍ کلاسس منٛز ٲسۍ یِوان یعنی أسۍ ٲسۍ کلاس پرناوان یعنی أسۍ پرو سَترٕ 4 یا 17 صُبحس ٲسۍ ہٮ۪وان لیکھِتھ مگر یہِ چھُ آف لاین آن لاین یہِ چھُ ویٖڈیو مگر اَمہِ پتہٕ تہِ چھُ بہٕ گُزٲرِش کران تۄہہِ زِ یہِ کلاس ییٚلہِ وٕچھان ٲسِو یُس حرف تۄہہِ أسۍ ییٚتٮ۪تھ لیکھناوان چھُ مِثال کے طور پر ییٚتٮ۪تھ آو مےٚ شخص یہِ چھُ شیٖن لۄکُٹ شیٖن یَتھ أسۍ وَنان چھِ کھاے تہٕ سود یِم چھِ رلاوٕنۍ پتہٕ یہِ بنہِ شیٖن کھاے تہٕ سود کیٛاہ بنیو شخص سمجھ یِوان تۄہہِ یِتھَے پٲٹھۍ چھِ یَتھ منٛز نظر یا خۄش یہِ چھُ کھاے واو تہٕ شیٖن خۄش یہِ چھُس بہٕ اَمہِ موٗجوٗب تۄہہِ وَنان تاکہِ تُہۍ کٔرِو پانہٕ کوٗشِش لیکھنَس یِتھ پٲٹھۍ تُہۍ کلاس وٕچھِو تُہۍ چھُو نہٕ وٕنکیٚنس اَسہِ کلاسس پریزنٹ کینٛہہ مگر اگر تُہۍ ویٖڈیو وٕچھِو اَصٕل پٲٹھۍ یعنی یہِ خۄش کِتھ پٲٹھۍ لیکھو أسۍ یہِ کھاے یَتھ جُڑاوو واو سۭتۍ کھاے واو شیٖن خۄش یعنی یِم ٲسۍ حروٗف الگ الگ حروٗف الگ اب کیا ہم نے ان کو ملا دیا یعنی حروف الگ الگ لکھیے حروف ملا کر لکھیے یہ اَسہِ پوٚرمُت تہِ سیکنڈس منٛز تہِ یعنی کھاے واو شیٖن خۄش یِتھَے پٲٹھۍ چھُ نظر یہِ چھُ نوٗن یہِ چھُ زۄے یہِ گوٚو رے پتہٕ رلہِ نوٗن زۄے رے یِتھ پٲٹھۍ نوٗن زۄے رے تاکہِ تۄہہِ گژھِ اَمہِ سۭتۍ یعنی اِملا تہِ کہِ کِتھ پٲٹھۍ ہیٚکِو تُہۍ یِتھَے پٲٹھۍ چھُ اور تَگیو تۄہہِ عیٖد گاہ چھُ یَتھ منٛز اَسہِ یہِ چھُ این یہ دال گا الف ہے پتہٕ رلہِ یہِ بنہِ این یہ دال عیٖد یِتھَے پٲٹھۍ یہِ گاہ یہِ چھُ وَنان یہِ کِتھ پٲٹھۍ گاہ پتہٕ الف گاہ گاہ ہے عیٖد گاہ یِتھَے پٲٹھۍ چھُ یَتھ تیاری زن چھُ یہِ چھُ تے اے الف رے یہ بنہِ یہِ تیاری تے یہ الف یا رے یہ ری تیاری یِتھَے پٲٹھۍ زن چھُ لوٗگ یہِ چھُ لام واو تہٕ گاف یہِ چھُ لۄکُٹ لام پتہٕ رلہِ یِتھ پٲٹھۍ لام وا لوٗ گاف لوٗگ یِتھَے پٲٹھۍ چھُ یَتھ منٛز یا عیٖد گاہ یِتھَے پٲٹھۍ چھُ یَتھ منٛز غریٖبوٗ گین رے یہ ییٚلہِ بۄن کَنہِ 2 پھِرِ آسان گوٚو یے اگر پٮ۪ٹھ کَنہِ آسان تیٚلہِ گوٚو تے گین رے یہ بے واو نوٗنہِ گُنہ گوٚو غریٖبوٗ گین رے یہ ری بے وا بوٗ نوٗنہِ گُنہ بنیٛاو غریٖبوٗ محتاجوٗ زن چھِ تہِ یہِ چھُ میٖم ہاے موہ تے الف تا جیم وا جوٗ نوٗنہِ گُنہ محتاج مےٚ ووٚن وۄنۍ اگر بۄنہٕ کَنہِ ترٛاوو پھِرِ 2 بنیٛاو یے ییٚلہِ بہٕ ترٛاوُس پٮ۪ٹھ کَنہِ تیٚلہِ بنہِ تے میٖم ہاے یہِ گوٚو میٖم لیکھُن یِتھ پٲٹھۍ ہاے ترٛاوُن کِتھ پٲٹھۍ تٔلۍ یَتھ ترٛاوُن تے الف تا جیم وا جوٗن نوٗنہِ گُنہ گوٚو محتاجوٗن یِتھَے پٲٹھۍ چھُ یَتھ منٛز خوشی یا خوشی چھِ یَتھ منٛز یہِ چھُ کھاے واو شیٖن اے گوٚو خوشی کھاے واو کھو
शीने शी खुशी है यथ मज क्या त्रा बह तुह बह यानी तुह क्या करू गर पान पान क्या करू तुह वो से बह वो तुह यथ मज थो बह तुह पान लिखित यम करो तुह पान जाने बह कुस कुस लिख तुह मज यथ मज लिखुन तुह अलग अलग हरफ समझ मा तुह या اتھے پٲٹھۍ کیٛاہ سا چھُ یتھ منٛز تاکہِ تاکہِ یہِ لیکھِو تُہۍ حروٗف الگ الگ اتھے پٲٹھۍ چھُ بی بہٕ وٕچھ کُس کُس لیکھِ بی اتھے پٲٹھۍ وٕچھ بہٕ تۄہہِ منٛز کُس لیکھِ پہلے یِم حرف کیٛاہ سا کٔرِو تُہۍ کوٗشِش پانہٕ لیکھنٕچ اتھے پٲٹھۍ کیٛاہ سا لیکھِ مےٚ بانٛٹھ تے بیٚیہِ با نوٗن تے تے بٔڑٕ تے ہتھ یہِ ہاوٕ بہٕ یہِ گوٚو یِتھ پٲٹھۍ بے الف نوٗن تے تے بڑی تے گو بانٹ تے وچھ تو کت پٹ بنی بانٹ تے بیل با نون تے تے بڑی تے بانٹ تے اتھے پٹ کیا شریک یہ شریک لکھو تھی پانے وچھ تہ مز کس کس کرے کوشش یہ لکھنچ شریک لکھو تھی پانے یعنی رلائے تھی لکھو الگ الگ تھی لکھو ڈاکٹر جرو امید چھ تہ آسو یہ سبق اصل پٹ سمجھ آمت تو کوشش ازو کران پان یم خرف لکھنچ تو باقی یس زن امیک تریم حصہ یہ پرو انشاءاللہ بیکس کلاس